अस्सलामुअलैकुम वरहमतुल्लाहि वबरकातुहू। औज़ु बिल्लाहि मिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम। तो कैसे हैं आप सब? उम्मीद है कि आप सब खैरियत से होंगे। अल्हम्दुलिल्लाह मैं भी खैरियत से हूँ। ऐसे सूरह बकर तफसीर करन यथ मज़ अस 9 आयतन हुंद तफसीर मुकम्मल कोर। ये तुलो आयत नंबर 10। वइज़ क़ीला लहुम ला तुफ़सिदू फ़िल अर्ज़ि क़ालू इन्नमा नहनु मुस्लिहून। अगर अमकिस उर्दू तर्जमस कुन गसो इथ कन कि और जब उनसे कहा जाता है कि तुम ज़मीन में फसाद न मचाओ तो वो कहते हैं कि हम तो इस्लाह करने वाले हैं। इल्मन वनान कि फसाद म मचायो यम वनान इस्लाह करन वाल मतलब नेक कमियन कुन उबारन वाल। अगर अमकिस तफसीरस कुन गसो सूरत के शुरू में पहले मोमिनों के अवसाफ और इनका अंजाम बयान फरमाया गया। फिर उन लोगों का जिक्र हुआ जो खुले काफिर हैं। अब यहाँ से एक तीसरे ग्रुप का बयान हो रहा है जिसे मुनाफिक कहा जाता है। यमन लुकन वनान मुनाफिक यम बज़ाहिर हावन कि अस हसा मुसलमान मगर दिल से यमो दीन अपनोमुत कह। ये लोग ज़ाहिर में तो अपने आप को मुसलमान कहते हैं मगर दिल से मुसलमान नहीं होते। दिल से मुसलमान आसान क्या ते नमो को हिमायत अला इन्नहुम हुमुल मुफ्सिदून वलाकिन ला यशउरून। यमिक जन उर्दू तर्जम छु याद रखो यही लोग फसाद फैलाने वाले हैं लेकिन उन्हें इस बात का एहसास नहीं है। दपन याद दपन तुम थो याद कि यम लख हसा छो फसाद मचावन वाल मगर यमन छुन पानस अमुक एहसास आसान क्या। यानी बज़ाहिर तो वो अल्लाह और मुसलमानों को धोखा देना चाहते थे लेकिन हकीकत ये है कि वो खुद अपने आप को धोखा दे रहे हैं क्योंकि इस धोखे का अंजाम खुद उनके हक में बुरा होगा। वो समझ रहे हैं कि अपने आप को मुसलमान जाहिर करके वो कुफर के दुनियावी अंजाम से बच गए। हालांकि आखिरत में उनको जो अजाब होगा वो दुनिया के अजाब से ज़्यादा संगीन है। यम वनान बज़ाहिर कि अस हसा मुसलमान यम हकीकत मज मतलब यमन बासान अस हकीकत मज यमन धोखा दिवान फसाद मचावान। यमन छन पाय आसान कि अमुक बुर अंजाम अस तुलन क्या क़यामतस मज आस यमन अत दर्दनाक अजाब। यम बज़ाहिर आसन दपन अस मुसलमान मगर कहीं ते नेक सा अमल आसन न अपनावान दिल से न अपनोमुत सो रियाकारी आसन करन दिखाव आसन करन कि अस हसा छ मगर अंदर आसन छड़ी मतलब यम आसन सिर्फ लुकन वनान मगर अमल आसन न पान करन कह। ये निमो आयत नंबर 12। वइज़ क़ीला लहुम आमिनू कमा आमनन नासु क़ालू अनुमिनु कमा आमन अस्सुफ़ाहाउ अला इन्नहुमुस सुफ़ाहाउ वलाकिन ला यअलमून। यमुक जन उर्दू तर्जम छु और जब इनसे कहा जाता है कि तुम भी इसी तरह ईमान ले आओ जैसे दूसरे लोग ईमान लाए हैं तो वो कहते हैं कि क्या हम भी इसी तरह ईमान लाए जैसे बेवकूफ़ लोग ईमान लाए हैं। खूब अच्छी तरह सुन लो कि यही लोग बेवकूफ़ हैं लेकिन वो ये बात नहीं जानते। यमन वन कि इथे कन ईमान इत कन बाकियों मोमिनो ओनमुत यम वनान तमन क्या असन वा यमन बेवकूफ़न लुकन हंद पे ईमान इत कन यमो ओन मगर यमन छन पाय आसान बज़ाहिर यमै बेवकूफ़ आसान यमै पनुन पान खसारस मज आसान थावन। अगर अमकिस तफसीरस मज गसो ये वही बात है जो पीछे आयत नंबर 7 में कही गई थी। यानी शुरू में उन्होंने अपने इख्तियार से इस गुमराही को अपनाया और उस पर अड़ गए। ये उनके दिल की बीमारी थी। फिर उनकी ज़िद के नतीजे में अल्लाह ताला ने उनकी बीमारी को और बढ़ा दिया कि अब उन्हें वाकई ईमान लाने की तौफीक नहीं होगी। यम तिथे कन यथ कन आयत नंबर 7 मज आया वन कि यम हसा तमै लुक यमो शुरुअस मज अपनो पाने कि ज़िद पे रुद अड़ित
کُنہِ گۄناہَس پٮ۪ٹھ روٗدۍ أڑِتھ کہِ أسۍ نَسا اَنو ایٖمان یِمَن زَن دِلَس لٔج پَتہٕ زنٛگ اَکھ بٮ۪مٲرۍ اَکھ یۄس رۄبَن پَتہٕ تَمہِ کھۄتہٕ بَڑو کیٛازِکہِ یِمَن برٛونٛٹھ کَنہِ ٲسۍ کَران واریاہ دلایل پیش یِم ٲسۍ نہٕ مانان یِم ٲسۍ أکسٕے ضِد پٮ۪ٹھ أڑِتھ أسۍ نَسا اَنو ایٖمان حتیٰ کہِ یِمَن ٲس پَے حق کیٛاہ چھُ پوٚز کیٛاہ چھُ مگر ایٖمان ٲسۍ نہٕ اَنان کیٚنٛہہ تہٕ پَتہٕ کوٚر یِمَن رۄبَن تہِ تَتھ بٮ۪مارِ منٛز مطلب بَڑٲونَکھ سۄ بٮ۪مٲرۍ دِلٕچ زنٛگ بَڑٲونَکھ تہٕ وۄنۍ یِمَن لُکَن نَسا چھُ پَتہٕ توفیٖق مِلان کیٚنٛہہ کیٛازِکہِ یِم أکسٕے کَتھِ پٮ۪ٹھ أڑِتھ روزِ مےٚ ووٚنوُ تۄہہِ راتھ تہِ یوٗتاہ اِنسان ندامتَس منٛز روزِ اگر کانٛہہ وَنہِ ژٕ چھُکھ نہٕ یہِ ٹھیٖک کَران اَسہِ پَزِ دیٖنی اعتبارَس منٛز وٕچھُن بہٕ چھُس نہٕ یہِ ٹھیٖک کَران اَسہِ پَزِ پانَس منٛز سۄ غلطی کوتٲہی دوٗر کَرٕنۍ چاہے کُس کیٛاہ آسہِ اَسہِ وَنان لۄکُٹ آسیا وَنان بوٚڑ آسیا کَران نصیحت اَسہِ چھُ وٕچھُن یہِ نصیحت کۭژاہ ٹھیٖک چھِ اَسہِ پَزِ نہٕ أکسٕے کَتھِ پٮ۪ٹھ أڑِتھ روزُن ڈٔٹِتھ روزُن کہِ مےٚ کوٚر وۄنۍ یہِ گۄناہ وۄنۍ کَرے مےٚ رۄب معاف نہ گژھِ اِنسان یہِ تھاوُن کَرے مےٚ رۄب معاف کیٛازِکہِ رۄب چھُ رحیٖم رۄب چھُنہٕ رۄب چھُ اَسہِ واریاہ زیادٕ قریٖب رۄبَس چھُ اَکھ سُہ بنٛدٕ واریاہ زیادٕ ٹوٹھ یُس توبہٕ کَرِ کیٛازِکہِ أسۍ چھِ فِتنہٕ کِس دورَس منٛز مےٚ ووٚنوُ تۄہہِ راتھ تہِ أسۍ چھِ تِتھِس دورَس منٛز ییٚمِچ مِثال چھِ آمٕژ وَننہٕ حضرت محمد صلی اللہ علیہ وسلمو فرمو یہِ ٲخٕر زمانُک وقت آسہِ سُے یُس فِتنُک دور آسہِ اِنسانَس آسہِ کالہٕ باسان شامَن باسان بہٕ چھُس ایٖمان وول صُبحن آسہِ باسان بہٕ چھُس نہٕ ایٖمان وول کیٚنٛہہ صُبحن آسہِ باسان بہٕ چھُس ایٖمانَس اَنٛدر مگر کالچَن آسہِ نہٕ باسان تیوٗتاہ چھُ فِتنُک دور یوٗتاہ نہٕ تیوٗتاہ گژھِ اِنسان پَنُن پان گۄنہو نِش بَچاوُن بیٚیہِ گژھِ باقیَن تہِ کَرُن نصیحت أسۍ ہٮ۪کو نہٕ بیٚیِس جبر کٔرِتھ نہ ژےٚ چھُے اَپناوُن یہِ البتہ أسۍ ہٮ۪کو ذٔریعہٕ ؤنِتھ أسۍ ہٮ۪کو نصیحت کٔرِتھ کہِ یہِ چھُکھ یہِ گۄناہ کَران مہ کَر کیٛازِکہِ یہِ دُنیا چھُنہٕ کِہیٖنۍ یِم اَسہِ برٛونٛٹھ ٲسۍ تِم روٗدۍ ییٚتی تِہُنٛد ناو چھا کُنہِ یادا ییٚلہِ کیٚنٛہہ خوشی غم آسان تَمہِ ساتہٕ پٮ۪وان یاد مےٚ وَنیو ہُم یِتھ کٔنۍ مےٚ وَنیو ہُم یِتھ کٔنۍ کیٛازِکہِ دُنیا چھُ چلان روزان پَکان روزان تُہنٛدِ تہٕ میٛانہِ مرنہٕ سۭتۍ رُکہِ نہٕ دُنیا کیٚنٛہہ البتہ اگر أسۍ پنٛنہِ خٲطرٕ نیک عمل کَرو رٕژٕ کامہِ کَرو سُہ چھُ اَسہِ آخرتَس منٛز پانَس فٲیدٕ کیٛازِکہِ أسۍ بَچو دوزکٕنۍ نارٕ نِش رۄب بَچٲیِن ہر أکِس دوزکٕنۍ نارٕ نِش بیٚیہِ گژھِ نہٕ اِنسان جج کَرُن کہِ یہِ نَے اوسُے دیٖنَس پٮ۪ٹھ وۄنۍ کِتھ کٔنۍ لوگمُت تٔمۍ کَرُن نہ أمۍ آسہِ پنٛنہِ خٲطرٕ ہدایتُک دُعا کوٚرمُت رۄبَن آسہِ أمِس ہدایت کٔرمٕژ بیٚیہِ وَنو تۄہہِ بہٕ اَکھ کَتھ ییٚتٮ۪ن کہِ أسۍ ہٮ۪کو ظٲہِرَس پٮ۪ٹھ کَتھ کٔرِتھ باطنَس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ کَتھ کٔرِتھ أسۍ ہٮ۪کو یِتھ کٔنۍ ؤنِتھ کہِ پَلو پۄشاک چھُنہٕ ٹھیٖک باقٕے چھُنہٕ مگر أسۍ ہٮ۪کو نہٕ یہِ أنٛدٕرۍ أمۍ سُنٛد دِل زٲنِتھ کہِ أمۍ سُنٛد دِل کیُتھ چھُ کیٛازِکہِ کیٚنٛہہ لُکھ چھِ تِتھۍ یِم لُکَن ژوٗرِ چھِ عبادت کَران یِم رٲژَن منٛز چھِ آسان رۄبَس برٛونٛٹھ کَنہِ عاجزی سان پنٛنٮ۪ن گۄنہَن معٲفی منٛگان کیٛازِکہِ کانٛہہ اِنسان چھُ تیُتھ آسان ییٚمِس کُنہِ گۄناہ سۭتۍ ٹھوکَر چھِ آسان لوٚگمُت سُہ چھُ رۄبَس برٛونٛٹھ کَنہِ یِوان رۄبا مےٚ گٔے یہِ غلطی میٛٲنۍ گۄناہ کَر معاف مےٚ کَر ہدایت کیٛازِکہِ ییٚلہِ أسۍ پنٛنہِ ہدایتہٕ خٲطرٕ دُعا کَرو گۄڈٕنٮ۪تھ چھِ اَسہِ پانہٕ پہل کَرٕنۍ أسۍ گژھو ہدایتہٕ خٲطرٕ دُعا کَرٕنۍ رۄب تہِ چھُ ہدایت کَران رۄب کَرن ہر أکِس ہدایت رۄب بَچٲیِن أسۍ گۄناہو نِش یہِ چھُنہٕ ضروٗری کیٚنٛہہ کہِ أسۍ دَپو اکثر چھِ اِنسانَس شیطان مایوٗس کَران اگر اِنسان چھُ دَپان بہٕ کَرٕ توبہٕ بہٕ یِم نماز پَرٕ مطلب دیٖنچہِ وَتہِ پٮ۪ٹھ یِم اکثر چھِ شیطان مایوٗس کَران ژےٚ چھُتھ ہُہ گۄناہ کوٚرمُت ژےٚ چھُتھ یہِ گۄناہ کوٚرمُت ژٕ کِتھ کٔنۍ یِکھ رۄبَس برٛونٛٹھ کَنہِ مگر سُہ رۄب چھُ رحیٖم سُہ رۄب چھُ پانہٕ وَنان کہِ نٮ۪صٕب رٲژ منٛز وَتھِ نہٕ کانٛہہ منٛگہِ نہٕ کانٛہہ مےٚ کَر ہدایت بہٕ کَرٕہَس منٛگہِ نہٕ کانٛہہ مےٚ کَر جنت عطا بہٕ کَرٕہَس کیٛازِکہِ ییٚلہِ أسۍ یہِ تکبرُک ڈٮ۪کہٕ پَتھر ترٛاوو تیٚلی یی اَسہِ منٛز عاجزی تیٚلی گژھو أسۍ رۄبَس برٛونٛٹھ کُن
تیٚلی کَرو أسۍ توبہٕ یوٚتانۍ أسۍ تکبرُک ڈٮ۪کہٕ پَتھر ترٛاوو توٚتانۍ ہیٚکہِ نہٕ اَسہِ منٛز عاجزی یِتھ بیٚیہِ گژھِ نہٕ زانٛہہ کٲنٛسہِ وَنُن کہِ یہِ کیُتھ چھُ ہُہ کیُتھ چھُ ہاے رۄبَن چھُ أمِس ہُہ دیُتمُت مےٚ چھُنہٕ نہٕ دیُتمُت کیٛازِکہِ اگر أسۍ پانَس کُن وٕچھو أسۍ چھِنہٕ تیٖژاہ نیک کامہِ کَران کہِ أسۍ کَرو رۄبَس یہِ کوسچن کہِ مےٚ کیٛازِ چھُکھ نہٕ ہُہ دیُتمُت تُہۍ وٕچھو صحابی تِم ٲسۍ پانہٕ دعا کَران رۄبا تِم ٲسۍ کَران دعا رۄبا اَسہِ مہٕ دی ہفتَس منٛز 3 دۄہَن 4 دۄہَن منٛز سوزٕے اَسہِ ریٖزِق کیٛازِکہِ اگر ژٕ اَسہِ کَنٹِنیوٗ ریٖزِق سوزٮ۪کھ اَسہِ گژھی ژےٚ منٛگُن مٔشتھٕے تہٕ أزکِس وقتَس منٛز چھُ رۄبَن الحمدُاللہ ہر اَکھ آباد کوٚرمُت ہر کٲنٛسہِ چھُنہٕ فاقہٕ لَگان پنٛنہِ حیثیت مُطابق چھُ ہر کانٛہہ زِندگی گُزاران پھر بھی چھِ اَسہِ گِلہٕ شِکوٕ رۄبَس آسان رۄبا ہیٚمِس چھُ مےٚ کیٛازِ چھُنہٕ أکِس اِنسانَس صحت أکِس اِنسانَس ایٖمانٕچ دولت آسٕنۍ أمِس ہیوٗ أمیٖرٕے چھُنہٕ کانٛہہ تَتھ برعکس اگر کٲنٛسہِ خبر کۭژاہ دولت آسہِ تہٕ پَتہٕ آسہِ ایٖمان نِش دوٗریومُت تہٕ تٔمِس ہیوٗ بدبخت بدنصیٖب چھُنہٕ کٕہٕنۍ کیٛازِکہِ یوٗتاہ کَم آسہِ تیوٗتاہ چھُ سکوٗن کَمَس منٛز چھُ سکوٗن کَمَس منٛز چھُ رۄب یاد پٮ۪وان تُہۍ وٕچھو ییٚلہِ اَسہِ کانٛہہ چیٖز آسہِ نہٕ أسۍ گژھو نہ مجبوٗر رۄبَس برونٛٹھ کَنہِ منٛگنہٕ رۄبا مےٚ سوز ییٚلہِ اَسہِ ہر کانٛہہ فیسَلٹی آسہِ ایویلیبٕل اَسہِ روزِ رۄب یاد نہ تٔمۍ سۭتۍ چھُ رۄب پٮ۪وان یاد ییٚمِس کَم آسہِ کیٛازِکہِ کَمَس منٛز چھُ سکوٗن اِنسان گژھِ نہٕ زٕہٕنۍ مایوٗس گژھُن ہے مےٚ چھُ ہُہ چیٖز مےٚ چھُنہٕ یہِ چیٖز تُہۍ سوٗنٛچِو پنٛنہِ جایہِ ٲسِو سونٛچان کہِ أسۍ چھا ییٖژاہ عبادت کَران کہِ رۄبَن دیُت اَسہِ صُبحنُک مطلب یُس أسۍ کھٮ۪وان چھِ صُبحن کینٛہہ خوراک یا کالچَن چھِ کھٮ۪وان کہِ اَسہِ کٔرٕے ییٖژاہ عبادت أسۍ نَے چھِ مطلب رۄب سُنٛد دۄہَس منٛز اَکہِ لَٹہِ تہِ شُکُر ادا کَران اِسلیے زانٛہہ گژھِ نہٕ مایوٗس گژھُن زانٛہہ نہٕ رۄب چھُ أسۍ چھِ بہٕ چھسو تۄہہِ بار بار وَنان أسۍ چھِ بہتر خٲطرٕ دُعا کَران مگر رۄب چھُ بہتریٖن ادا کَران اِنسان چھُ بے صبر اِنسان چھُ دَپان أتھٕے بیٚیہِ گژھِ اَکثر اِنسان وَنُن رۄبا بَس مےٚ گژھٮ۪کھ نہٕ ژٕ راوُن اگر مےٚ سورُے رایہِ مےٚ گژھٮ۪کھ نہٕ ژٕ راوُن بیٚیہِ گژھِ اَکھ اِنسان رۄبَس دُعا کَرُن کہِ رۄبا مےٚ مٔچھِن سٔجدَن ہُنٛد توفیٖق کیٛازِکہِ یُس نہٕ نماز آسہِ ادا کَران سٔجدٕ آسہِ کَران تٔمِس چھُنہٕ رۄب رٲضۍ آسان رۄب چھُنہٕ یَژھنٕے کہِ وۄنۍ گژھِ ہے مےٚ برونٛٹھ کَنہِ سٔجدٕ دیُن اِسلیے گژھو نہٕ أسۍ تِتھۍ بَنٕنۍ أسۍ گژھو ہمیشہِ دُعا کَرٕنۍ کہِ رۄبا مےٚ مٔچھِن سٔجدَن ہٕنٛز توفیٖق رۄبا مےٚ چھے نہٕ سۄ خوشی ضوٚرَتھ یَتھ منٛز مےٚ ژٕ رایَکھ مےٚ چھُے سُہ غم ایٚکسیپٹ یَتھ منٛز مےٚ ژٕ نزدیٖک یِکھ باقٕے آز گوٚو یُتُے کیٛازِکہِ ویٖڈیو چھُ پَتہٕ واریاہ زیادٕ بوٚڑ گژھان بیٚیہِ چھِسو تۄہہِ بہٕ رِکوٮ۪سٹ کَران میون ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیَر کیٛازِکہِ تَمہِ سۭتۍ میلہِ مےٚ مطلب حوصلہٕ اَفضایی کہِ اَوا میون تہِ چھُ کانٛہہ مطلب بوزان میٛانہِ سۭتۍ تہِ ہیٚکہِ کانٛہہ ہِدایتَس کُن یِتھ بہٕ بَنہٕ کٲنٛسہِ ذٔریعہِ ہِدایتُک باقٕے اگر مےٚ کانٛہہ غلطی آسہِ گژھان تُہۍ ہیٚکِو مےٚ کوٚمٮ۪نٛٹ کٔرِتھ تہٕ اِنشاء اللہ کَرٕ بہٕ سۄ کوتاہی پانَس اَندَر دوٗر باقٕے دُعاہَن منٛز تھٲیزیو یاد اگر میٛٲنۍ ویٖڈیو تۄہہِ پَسنٛد چھُ یِوان سَبسکرایب کٔرۍزیو چَنَل اَسَلامُ علیکُم وَرحمتہ اللہِ وبرکاتہ